یوٗٹیوٗبَن اوس مےٚ اَکھ چیٖز سوٗزمُت یُس مےٚ پانَس تہِ ٲس پَے کِہیٖنۍ، تِکیٛازِ مطلب سارنٕے چھِ یِوان أکِس لَچھَس پٮ۪ٹھ حظ یوٗٹیوٗبُک ییٚکیٛاہ یہِ سِلوَر بَٹَن، صرف چھِ وٲحِد تہٕ وٲحِد تِمو سوٗزُن مےٚ صرف تہٕ صرف 3 ساس سَر یُس تہِ کانٛہہ سَبسکرایبر یور یِیہِ تٔمِس مِلہِ تۄہہِ ضروٗرت فُل ڈِسکاوُنٛٹ۔ وٕچھ زَنان چھِ پَگاہ ڈرٛیس اَنٕنۍ، یہِ لاگہِ پَگاہ نَم پوڈَر، یہِ لاگہِ پَگاہ لِپسٹِک، تی چیٖز کَتہِ اَنہٕ بہٕ أمِس؟ تُہۍ سَمجھا بہٕ دِمہٕ أمِس، بہٕ دَپَس رایٹہِ لاگہِ۔ یہِ گٔے عایشہ جان، یہِ چھا جِگر لَگان، أمِس گوٚو صُبحٲے پٮ۪ٹھ مطلب وَدان، تِکیٛازِ دَپان چھِ مےٚ نہٕ دۄد پَتھر، أمِس ووٚن مےٚ دوٚپمَس تھوڑا چھُو ایٚرینٛج میریج کِہیٖنۍ، لَو میریج آے، یہِ ؤنۍ تو تھوڑا سا، اگر بہٕ لَو میریج کَرنہِ بیٚہم تیٚلہِ چھُ مےٚ کَرُن 10 وُہَن سۭتۍ۔ اَسلامُ علیکُم وَرحمتہ اللہِ وَبَرکاتہ، ویلکَم بیک ٹُو مَے نِو ویٖڈیو، آی ہوپ کہِ اَسہِ اچھے سنگیو اور مزے میں ہوں گے۔ تو گیس کرتے آج کا ولاگ سٹارٹ اور کرتے آپ لوگ اپنے چینل پہ ویلکم۔ تو میں ہوں آپ کا بھائی راسق رشید۔ تو اگر آپ یہ ولاگ فیس بک پیج پہ دیکھتے ہو تو فیس بک پیج فالو ضرور کرنا، اور اگر یوٹیوب چینل پہ دیکھتے ہو تو یوٹیوب چینل بھی سبسکرائب ضرور کرنا۔ تو آپ دیکھتے ہیں کہ کیا رہے گا آج کا دن کا پروسیس، بس ولاگ اینڈ تک ضرور دیکھنا، اور اگر ابھی تک چینل پہ نئے ہو تو چینل سبسکرائب ضرور کرنا۔ تو گیس گۄڈٕ کرو أسۍ کٲم، گۄڈٕ کھیمو بَتہٕ وَتہٕ، اَمہِ پَتہٕ گژھو أسۍ نٮ۪ماز پَرنہِ، بیٚیہِ چھِ مےٚ گژھُن آز عرفان بایَس نِش بیٚیہِ آی ٹی رِیَکشَن، تٔمِس تہِ چھےٚ تھوڑا سا بیٚیہِ تہِ کٲم، بیٚیہِ ووٚن تٔمۍ اوترٕ ییٚلہِ بہٕ تٔمِس نِش گوٚژھ، دوٚپُن ہے کِتھانۍ سالا والا کھیوٚت پانسٕے، مےٚ کھیٛانوتھ نہٕ کِہیٖنۍ، اَمہِ موٗجوٗب وۄنۍ کَرو أسۍ کٲم، گۄڈٕ گژھو أسۍ تٔمِس نِش تہِ، بیٚیہِ راتھ اوس سٔتِم راتھ یۄس مےٚ ناٹِن پانَس آسہِ سۄ چھِ مےٚ تھٲومٕژ یِتھَے کٔنۍ لِفافَس منٛز، مےٚ دوٚپ کٲم یہِ کَرو، یہِ نِمو وۄنۍ تٔمۍ سٕے عرفان بایَس، تِکیٛازِ اوترٕ تہِ کھیوٚو نہٕ تٔمۍ کِہیٖنۍ، بیٚیہِ تہِ چھِ مےٚ تَمہِ بَغٲر تہِ چھِ مےٚ تھوڑا سا تٔمِس نِش کٲم، مےٚ دوٚپ وۄنۍ چھِ مےٚ گژھنُے عرفان بایَس نِش، وۄنۍ کَرو کٲم، اَپٲرۍ نِمو ناٹِن تہِ، وۄنۍ روزِ مطلب توتہِ سُہ تہِ رٲزۍ، نَتہٕ وۄنۍ سُہ مطلب یوٚتام بہٕ زینہٕ چھَس نَتہٕ وۄنۍ آسہٕ دۄہَے، تہٕ ژےٚ کوٚرُتھ خاندَر تہٕ مگر ژےٚ کھیٚنو نہٕ ناٹِن کِہیٖنۍ، وۄنۍ کَرو أسۍ کٲم، وۄنۍ نیرو أسۍ اوٗرۍ، بَتہٕ وَتہٕ کھٮ۪مو تہٕ بیٚیہِ نٮ۪ماز تہِ پَرو اَپٲری، اَپٲری گژھو تٔمِس نِش تہِ۔ یہِ گٔے عایشہ جان، یہِ چھا جِگر لَگان، أمِس گوٚو صُبحٲے پٮ۪ٹھ مطلب وَدان، تِکیٛازِ دَپان چھِ مےٚ نہٕ دۄد پَتھر، أمِس ووٚن مےٚ دوٚپمَس تھوڑا چھِ آوُر، اَمہِ موٗجوٗب ہٮ۪کو نہٕ أسۍ گٔژھِتھ کِہیٖنۍ، تہٕ یہِ چھِ وَنان وۄنۍ دَپان چھِ اگر ژےٚ بہٕ دۄد پَتھر نیٖتھَس کِہیٖنۍ تیٚلہِ کَرٕ بہٕ کٲم، تیٚلہِ گژھٕ بہٕ یہِ، تیٚلہِ ہٮ۪کہٕ نہٕ آسہٕ نہٕ بہٕ چٲنۍ وٕلاگ تہِ وٕچھان کِہیٖنۍ، بیٚیہِ کَرٕ بہٕ کٲم، بیٚیہِ بَناو بہٕ پَنٕنۍ وٕلاگ کِنَے، یہِ ووٚنُتھ نہ، تیٚلہِ کیٛاہ ووٚنُتھ؟ وَن کیٛاہ ووٚنُتھ تیٚلہِ، وَن سا، ژےٚ ووٚنُتھ نہ دوٚپُتھ اگر نہٕ ژٕ یہِ میٲنِکۍ دۄد پَتھر، بہٕ بَناو تیٚلہِ پَنٕنۍ وٕلاگ، بیٚیہِ آسہٕ نہٕ چٲنۍ وٕلاگ وٕچھٲنی، ووٚنتھٕ ژٕ کیٛازِ ٲسٕکھ تیٚلہِ صُبحٲے پٮ۪ٹھ وَدان، دۄد پَتھر چھُ گژھُن تَوَے ٲسٕکھ وَدان۔ وۄنۍ کَرو أسۍ کٲم، اگر تھوڑا سا ٹایم مِلیو تیٚلہِ نِمون یہِ دۄد پَتھر باقٕے۔ عایشہ جان، یہِ چھا زوٗ لَگان، مطلب تُہۍ وٕچھِو یہِ کۭژاہ خوٗبصوٗرت چھےٚ، ژٕ وٕچھِو نٔکھرٕ کیٛاہ چھِ یہِ کَران کِنَے، ژےٚ کَتہِ چھِ ہیٚچھمٕتۍ یِم نٔکھرٕ کَرٕنۍ؟ باقٕے أہٕنٛدِ خٲطرٕ کٔرۍزیو دٔے خرا کہِ یہِ گژھِ ٹھیٖک روزٕنۍ، اللہ تعالیٰ تھٲینَس خۄش تہٕ خۄشحال، یہِ چھےٚ واریاہ زیادٕ اَصٕل کوٗر کِنَے۔ وۄنۍ کَرو أسۍ کٲم، وۄنۍ کھٮ۪مو بَتہٕ وَتہٕ، گژھو نٮ۪مازِ، وۄنۍ وٕچھو اگر جلدی جلدی ٹایم مِلیو تہٕ تیٚلہِ نِمون یہِ ضروٗری آسہِ دۄد پَتھر، اگر نہٕ تیٚلہِ کَنفٲرٕم پَگاہ نِمون یہِ ضروٗری دۄد پَتھر، تِکیٛازِ را أمِس ووت راتھ پٮ۪ٹھ وَنان یہِ کہِ مےٚ نہِ دۄد پَتھر، مےٚ نہِ دۄد پَتھر۔ آج آپ کو گھر جانا ہے؟ نہیں آپ کو کل جانا ہے گھر، ٹھیک ہے؟ نہیں نہیں آج نہیں جانا ہے۔ وۄنۍ کرو أسۍ کٲم، أمِس کھوٚت شرارت، تُہۍ وٕچھِو أکیٛاہ یہِ چھِ وَنان بہٕ گژھٕ وۄنۍ گَرٕ، ژےٚ گَرِ چھِ گَرٕ گژھُن، ابھی جانا ہے، باقٕے یہِ چھا ٲکھ تہِ وَنان، أمِس دِمہٕ نہٕ بہٕ گَرٕ وَرٕ گژھنہٕ کِہیٖنۍ، یہِ رَٹَن بہٕ پانَس سۭتۍ ییٚتی، اگر یہِ نیرِ تہِ یہِ ترٛاوَن نہٕ بہٕ توتہِ اورٕ کِہیٖنۍ۔ گٔیَس فاینٔلی ووتُس بہٕ عرفان بایَس نِش، عرفان بایَس نِش اوس مےٚ اَمہِ موٗجوٗب یُن تِکیٛازِ یوٗٹیوٗبَن اوس مےٚ اَکھ چیٖز سوٗزمُت، یُس مےٚ پانَس تہِ ٲس پَے کِہیٖنۍ، تِکیٛازِ مطلب سارنٕے چھِ یِوان أکِس لَچھَس پٮ۪ٹھ یوٗٹیوٗبُک سِلوَر بَٹَن، صرف چھِ وٲحِد تہٕ وٲحِد تِمو سوٗزُن مےٚ صرف تہٕ صرف 3 ساسَن سَبسکرایبَرَن پٮ۪ٹھ، اوترٕ پٮ۪ٹھ ٲس نہٕ مےٚ پَیی، البتہ یِمو دوٚپُن ژٕ یوٗت کیٛاہ تام چھُے سوٗزمُت، مگر مےٚ ٲس نہٕ پانَس تہِ پَے کِہیٖنۍ کہِ مطلب بہٕ چھُس یوٗت وایرَل نَفر، سَمجھ رہے ہو آپ، تُہۍ وٕچھِو 3 ساسَن پٮ۪ٹھ چھِ مےٚ یہِ یِمو سوٗزمُت یہِ۔ وۄنۍ وَنو أسۍ باقٕے عرفان بایہِ سۭتۍ کہِ یہِ کٔمۍ سوٗز، کَتہِ پٮ۪ٹھ آو یہِ تہٕ کِتھ کٔنۍ آو یہِ، تو ییٚکیٛاہ یہِ چھِ عرفان بایہِ، وۄنۍ وَنو أسۍ أمۍ سۭتۍ ڈایریکٹ، وۄنۍ وٕچھو مطلب یہِ کَتہِ پٮ۪ٹھ آو تہٕ کیٛاہ آو۔ عرفان بایے چلو ابھی ہم ان کا انٹرویو لیتے ہیں، انٹرویو پہ یہِ کیٛاہ حِساب آو، یہِ کَپٲرۍ آو؟ سِلوَر پٕلے بَٹَن ووت اَمریٖکہ پٮ۪ٹھٕ أمۍ أہٕنٛدِ خٲطرٕ، کوٚر مےٚ خاص طور پَر فون، ہَسا چھُ تۄہہِ نوٚو یوٗٹیوٗبَر، أمِس ناو چھُ راسِق احمد، أمِس دِمہٕ ہا نہٕ أسۍ وۄنۍ کینٛہہ، تِکیٛازِ أمِس پیٚیہِ وۄنۍ خاندَر کوٚرُم، أمِس چھُ وۄنۍ زینُن اَصٕل پٲٹھۍ، أمِس لَگہِ وۄنۍ سِلوَر پٕلے بَٹنَس تام واریاہ زیادٕ محنت، أسۍ تیٖژاہ محنت مےٚ پیٚیہِ نہٕ أمِس کَرٕنۍ کینٛہہ، أمِس سوزو أسۍ گۄڈنٮ۪تھٕے سِلوَر پٕلے بَٹَن، اس لیے سوزو تِمَن ژےٚ گۄڈنٮ۪تھٕے۔ چلو مطلب گوٚو بہٕ چھُس محنتی نَفر تیٚلہِ، یہِ چھُ گۄڈنیُک یوٗٹیوٗبَر دُنیاہَس منٛز ییٚمِس 400,000
سبسکرایب اور سو پتہ اور سلور پلے بٹن مگر آج بہت واریہ زیادہ خوش تو کیا گڈنس لائٹ روٹ میں یہ بیت صرف مطلب 3 یا 4 ساسن پر سوز میں باقی با یہ سی عرفان بھائی چھ ایم را دگنی سالا والا کھوت پانسی مے تو ایمش کیتا ملال کو من کر میں کام رات سے مطلب یہ سے پانی ناٹی نہ سو تھا میں سری تے کہ سامنے یہ ناٹی دہو بتا یہ ہے وے ناٹی ہند مطلب بیا چھ وے اگر ناٹی کھن مگر ایم چور مختاج نا اگر یہ کھلا دے سو بے اگر یہ خراب تے اس گمو تو سوچن میں کھتا کی نہیں میں صبح بہ یم دوں بس تھوڑا سا آور بے باقی مطلب میں کور خاندر الحمدللہ ون ونو اس عرفان بھائی کی یہ کر کر خاندر 3 days later انو بھائی دوستو بزرگو خاندر چھن میں کانہ پلان اگر خبر کیتی گسی وچ زنان چھ پگا ڈریس انن یو لائک پگا نم پاؤڈر یو لائک پگا لپسٹک تی چیز کٹ ان بہ مس تو بده مس بده بس رائٹ لاگی بڑا حرامی ہو بڑا بہ ہکا پنن پان پڑ بہ ہکا ریچارج کون ہے یہ لوگ کہاں سے آتے ہیں پوس ترت کیا زران پارن اس لیے سو پانس بہ پانس مارو اتھے پٹ مگر تو یہ پر وائرل نفر سی پر یوٹیوب اس پٹ کی تو یہ نہ پوس سن تیل کے اسے بول دکھاوا چھس نہ بتائی غریبی ہے اس کیا جب انسان کے حال پر آتی ہے مفلسی کس کس طرح سے ستاتی ہے مفلسی ماشاءاللہ پیاسا تمام روز بٹھاتی ہے مفلسی بھوکا تمام رات سلاتی ہے مفلسی تُہ ون مے اخ چیز یہ تم مثال کرو مطلب یم سات تقدیر پتہ تر لگان ون وری گسی زو وری گسی یا شی ریت آ گھن پائے کہ تھی ون مے یہ تھی ارینج میرج کی لو میرج آئی ون تھوڑا یہ سر ابھی ہم کچھ نہیں بتا سکتے ہیں آپ کو ہم ڈسپریشن میں ابھی ہیں کوچی میں ہیں ڈسپریشن میں سر اگر بہ لو میرج کرنی بھی ہم کروں دہن محت اس لیے چھس بہ کر گۄڈٕ کرو پانس خٲطرٕ کینٛہہ گۄڈٕ بناوو بیس گۄڈٕ بناوو فیوٗچر اور پتہٕ کرو خانٛدر لیکن ژےٚ کوٚرُتھ واریاہ اصل تِکیازِ حضوٗر صلی اللہ علیہ وسلم نِش آو اکھ نفر دوٚپنس بہٕ چھُس غریٖب بہٕ کیاہ کرٕ تٔمِس ووٚنُکھ ژٕ کر نِکاح اس لیے ژےٚ تہِ کوٚرُتھ نِکاح اللہ تعالیٰ بنٲینے امیٖر اللہ تعالیٰ فرٲینے انشاء اللہ الرحمٰن اچھا تیٚلہِ کیاہ چھِ ژٕ وَنان وۄنۍ بہٕ کرٕ نہٕ تانیٚتھ کِہینۍ اگر لۄکٹہِ مطلب سُہ چھُ وۄنۍ جوک وۄنۍ سمجھ رہو آپ چلو وٕچھو تۄہہِ مطلب عرفان بھایَن کیاہ وَن باقٕے کیٚنٛہہ چھِ سِلوَر چھِ یہِ نِمہٕ بہٕ پانسٕے سۭتۍ ہیٚتھ نہ مطلب تِمو کیاہ چھُے ژےٚ ووٚنمُت تِمو چھُ ووٚنمُت یہِ تھاوُن گیٹ کِنۍ مےٚ پانسٕے سۭتۍ پَکناوُن تِمو ووٚن یہِ تھٲیزِ ژٕ مےٚ اَتھِ چلو یہِ چھِ تۄہہِ اَمانتَس اَنٕنۍ أسۍ کَرو کٲم باقٕے مطلب یہِ چھُ عرفان بھایَن کہِ سِلور روٚٹُن مےٚ اوس اَتھ مطلب واریاہ زیادٕ شوق تہِ چھا مطلب اَسہِ تہِ واتہِ باقٕے ییٚلہِ مطلب تُہُنٛد سَپوٹ آسہِ اِنشاء اللہ تہٕ تیٚلہِ اَسہِ تہِ واتہِ جلدی باقٕے سَپوٹ کٔرِو چلو باقٕے یِمن ؤنِو وۄنۍ بِزٲتی چھُ مےٚ عادت چھُنہٕ مےٚ وٕنہِ کِہینۍ موٗجوٗب باسے مےٚ کومینٹ اکھ زٕ آسان تھوڑا سا غلط مےٚ باسے باقٕے سَبسکرایب کٔرِو مطلب اَسہِ تہِ واتہِ ہا یہِ جلدی جلدی تِکیازِ واریاہ زیادٕ شوق چھُ چلو باقٕے نہ نہ فی الحال وۄنۍ کھیزِ ژٕ بیٚیہِ مَزٕ وازٕ چھا اَگر مَزٕ وازٕ اوس تیٚلہِ ؤنۍ تہِ تِکیازِ وازَس چھُ مےٚ بٕتھِ وَنُن چلو ٹھیٖک چھُ تو گٔیز عرفان بایَس نِش درٛاے أسۍ وۄنۍ کَرو أسۍ کٲم ییٚتہِ پٮ۪ٹھ گژھو أسۍ گۄڈٕ خان صٲبُن تِکیازِ تَتہِ چھِ مےٚ عاشق بایَس نِش ییٚمِس تٔمِس چھِ ریڈی میڈ دُکان تٔمِس تہِ چھُ مےٚ گژھُن تَتہِ چھُ مےٚ اَنُن تھوڑا سا اَپَر تِکیازِ خاندرَس پٮ۪ٹھ أنۍ مےٚ اوترٕ واریاہ زیادٕ پَلو تہٕ وٕنکیٚس ٲسۍ نہٕ ضوٚرَتھ پَلو اَننٕچ کِہیٖنۍ بیٚیہِ تہِ البتہ مےٚ گوٚو تھوڑا سا سُہ تٔمِس سٹیٹَس تھوٚمُت سُہ مےٚ گوٚو سُہ خۄش سُہ اَپَر تہٕ مےٚ دوٚپ اس لیے اَنہٕ بہٕ تہِ وۄنۍ سُے وۄنۍ نیرٕ بہٕ توٗرۍ فاینلی حظ وٲتۍ أسۍ عاشق بایَس نِش اَتھ أہٕنٛدِس دُکانَس پٮ۪ٹھ تُہۍ وٕچھو حظ مطلب یِمو کۭتیاہ یہِ چھِ یَتھ ؤرۍ یَس تھٲمٕتۍ یہِ شووَس یِم لٲگِتھ حظ پَلو واریاہ برٛینڈِڈ تہِ یہِ چیٖز آسہٕ ییٚتہِ البتہ یِہِنٛدِس دُکانَس مےٚ سٹایلو فیشَن ہَب تُہۍ وٕچھو حظ مطلب واریاہ زیادٕ خوٗبصوٗرت چھِ بیٚیہِ برٛینڈِڈ چیٖز آز چھِ ییٚکیٛاہ ییٚتٮ۪ن تُہۍ ہیٚکِو وٕچھِتھ اَپَر وَپَر مطلب نوٚو نوٚو ٹرٛینڈَس منٛز یِم تہِ چیٖز چھِ آسان تِم آسہِ مطلب ییٚتہِ آسان چھِ آسان مطلب اے ٹُو زَڈ نٔے حظ تِم بَنو تۄہہِ تِم چیٖز حظ ییٚتہِ تُہۍ وٕچھِو مطلب ٹرٛاوزَر وٕچھِو تُہۍ اَپَر وٕچھِو تُہۍ واریاہ زیادٕ خوٗبصوٗرت باقٕے أسۍ کَرو أسۍ وۄنۍ کٲم أسۍ آسو ڈایریکٹ یِمنٕے نِش ہٮ۪تھ أسۍ وٕچھو مطلب یِہِنٛدِ زَبٲنۍ کہِ یِم کیٛاہ وَن اَسلامُ علیکُم سَر تُہۍ چھِو حظ ٹھیٖک صحت چھِ حظ ٹھیٖک یِم حظ یہِ چھِ حظ نوٚو آمُت کِنہٕ
ٹھیٖک. اَمہِ بَغٲر ہیٚکِو تُہۍ بیٚیہِ کانٛہہ ہٲیِتھ حظ یُس وٕنکیٚس اَتھ چَلان چھِ؟ ٹھیٖک. وٕچھو حظ تُہۍ مطلب کۭتیاہ پَلو چھِ ییٚتٮ۪ن ماشاء اللہ. تو عاشق بھاے تُہۍ کیاہ چھِو وَنان یِم تہِ یِم وِوٲرٕس وٕنکیٚس وٕچھان چھِو، تُہۍ کیاہ چھِو یِمن وَنان تہٕ کانٛہہ میسیجا تُہۍ یِمن دِوان؟ پَلو وَلو آسان زَبردست یور یِن تہٕ پَتہٕ وٕچھِو پانے یِم حِساب کیاہ چھِ آسان، مال کیاہ زَبردست. چلو باقٕے ریٹ ویٹ گژھِ آسٕنۍ ٹھیٖک سَر. یُس تُہۍ کانٛہہ سَروِس یور یہِ تُہنٛدِ ضروٗرت فُل ڈِسکاوُنٛٹ. چلو تُہۍ بوٗزِو پانے کہِ عاشق صٲبَن کیاہ وَنہِ، یُس تہِ یور سون سَبسکرایبَر یی تٔمِس حظ چھُ فُل ڈِسکاوُنٛٹ. باقٕے تُہۍ وٕچھِو حظ مطلب أنٛدرٕ تہِ مطلب یَپٲرۍ چھِ نٔے نٔے جاکیٹ حظ یَپٲرۍ اَتھ، بیٚیہِ باقٕے تُہۍ وٕچھِو مطلب کوٗتاہ واریاہ زیادٕ چھِ سٹاک چھِ ییٚتٮ۪ن حظ ایویلیبٕل ماشاء اللہ. باقٕے تۄہہِ یہِ تہِ ضوٚرَتھ آسیو یِہُنٛد یہِ کَنٹیکٹ نمبر تھاوو سِکریٖنَس پٮ۪ٹھ حظ دِتھ، تُہۍ ہیٚکِو یِمَن سۭتۍ حظ کَنٹیکٹ کٔرِتھ. تو یور حظ گژھِ ضروٗری یُن. یِہُنٛد ایڈرَس حظ یُس حظ تحصیٖل خان صاحب چھِ أتھۍ اَپوزِٹ حظ چھِ یِہُنٛد دُکان، ییٚتہِ حظ مِلیو تۄہہِ واریاہ اَصٕل ڈِسکاوُنٛٹ تہِ، بیٚیہِ حظ مِلیو ییٚتہِ چیٖز تہِ واریاہ اَصٕل. باقٕے تُہۍ وٕچھِو مطلب یہِ اَپَر کھوٚت مےٚ ییٚتٮ۪ن تھوڑا سا پَسنٛد، وۄنۍ کَرو کٲم، وۄنۍ تُلہٕ بہٕ یِہوٚے اَپَر، مےٚ چھُ باسان مطلب یِتھ کٔنۍ چھِ یہِ ٹھیٖک. باقٕے تُہۍ ؤنۍ زیو کومٮ۪نٛٹَن منٛز ضروٗری کہِ اَصٕل چھا یا نہ چھا. باقٕے اَمہِ بغٲر تہِ چھِ ییٚتہِ واریاہ زیادٕ مطلب یہِ اَپَر، مطلب واریاہ سٹاک چھِ ییٚتہِ، البتہ مےٚ کھوٚت تھوڑا سا یِہوٚے پَسنٛد، مےٚ باسیو پانَس نہ یِہوٚے چھِ گژھان ٹھیٖک، اَمہِ موٗجوٗب تُل مےٚ یِہوٚے ییٚتہِ وَنہِ. تو گٔے ژےٚ بیٚہم پونٛسہٕ کِہیٖنۍ گَرٕ اور آز کَو لَگہٕ مےٚ یہِ پٮ۪ٹھ کَرے یہِ مِلتے نٮ۪کٕسٹ وٕلاگ مےٚ، تب تک کَرے آپ سَستہٕ مَستہٕ خوش کاتے پیٖتے رہو، رَسہِ پٮ۪ٹھ برساتے رہو، تَنہٕ گوٚو سَبسکرایب کَرو، ٹیک کِیَر، باے، اللہ حافِظ. Thank you.